من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ Class third, subject Kashmiri, date 15/10/2020۔ Topic کیٛاہ چھُ گوٚبرو؟ درگُزر۔ یہِ چھُ اَتھ ریوِجن وٕنکیٚنَس گوٚبرو، وارٕ تھٲیزیو خیال۔ اَتھ منٛز چھُ گۄڈنیُک لفظ پیغمبر، او سون نبی اکرم صلی اللہ علیہ وسلم۔ دوٚیِم چھُ درگُزر، ترٛیٚیِم چھُ جٲہِل، ژوٗرِم چھُ شفیق۔ تہٕ بۄنہٕ کُن تھٲیِو تُہۍ خیال، تۄہہِ چھُ یہِ پوٚرمُت، بہٕ دِمہٕ تۄہہِ تھاوٕ تۄہہِ ژٮ۪تَس۔ پیغمبر اسلام حضرت محمد صلی اللہ علیہ وسلم ٲسۍ دوستن سۭتۍ سۭتۍ دُشمنن تہِ رُت سلوٗک کران۔ دَپان دوستن تہِ ٲسۍ رُت سلوٗک، یا ٲسۍ تہِ، دُشمنن سۭتۍ تہِ ٲسۍ رُت سلوٗک کران۔ مکہ شریفس منٛز ٲسۍ گۄڈٕ گۄڈٕ واریاہ جٲہِل لُکھ حضرت محمد صٲب صلی اللہ علیہ وسلمس دُشمن۔ واریاہ ٲسۍ دُشمن گۄڈٕنِکِس دورس منٛز۔ تِمن منٛز ٲس اکھ بُڈ تہِ۔ أمِس بُڈِ ہُنٛد مکانہٕ کِنۍ ٲسۍ حضرت محمد صلی اللہ علیہ وسلم یِوان گژھان۔ جٲہِل بُڈ ٲس دۄہے زٲنِتھ مٲنِتھ گرُک ژھۄٹھ یِمن پٮ۪ٹھ دٔرِتھ دِوان۔ ژیٖرۍ ٲسۍ دِوان وغیرہ ہُہ یہِ، پتہٕ ٲسۍ یہِ ژھۄٹھ دِوان۔ اَمہِ کۄچھ کِنۍ پکان اوس عظمت وول پیغمبر میانیو گوٚبرو نماز پرنہٕ خٲطرٕ۔ مسجد ٲسۍ گژھان، ہُہ اوس دوٚیمہِ پورٕ پٮ۪ٹھ دِوان ژھۄٹھ أمِس پٮ۪ٹھ دٔرِتھ۔ سمجھ چھُوا یِوان؟ اکھ دۄہ ییٚلہِ گوٚو، حضرت محمد صٲب درٛاے اپٲرۍ۔ ژھۄٹھ دیُت نہٕ کٲنٛسے دٔرِتھ۔ سمجھ چھُوا یِوان؟ تِمن گوٚو خیال، اما کون دیُت بُڈِ ژھۄٹھ دٔرِتھ؟ خبر خٲرٕے چھُ سا۔ اپٲرۍ کِنۍ ٲسۍ تِم دۄہے نیران، یہِ اوس دستوٗر تِہُنٛد۔ ژھۄٹھ دیُت نہٕ کٲنٛسے دٔرِتھ۔ اما یِمو کوٚر دٔریافت۔ آز دیُت نہٕ کٲنٛسے دٔرِتھ۔ یہِ کیٛاہ وجہ؟ خبر خٲرٕے چھا؟ پرٛژھُکھ تِہنٛدٮ۪ن ہمساین۔ اکھ انسان اوس کران، یہِ نہٕ کینٛہہ فلٲنۍ زٔنۍ۔ اکھ انسان کران اوس کٲم۔ کیٛاہ پتہ خٲر چھُ سا؟ تِمو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، سۄ حض چھِ بٮ۪مار۔ تہٕ فرماو عظمت وول پیغمبر، یہِ بوٗزِتھ ژاے شفیق پیغمبر حضرت محمد صلی اللہ علیہ وسلم بُجہِ خبر اتر پرٛژھنہٕ خٲطرٕ تسُنٛد گرٕ۔ سمجھ چھُوا یِوان میانیو گوٚبرو؟ خبر اتر پرٛژھنہٕ خٲطرٕ ژاے تس گرٕ۔ یوٗت ٲسٕس دُشمنت کران۔ تُہۍ چھِو دُشمنس سۭتۍ توے کرٕنۍ دوستی۔ تہٕ ییٚلہِ تَتھ گرٕ ژاے، بُڈ ٲس دگ للوان۔ یام حضرت محمد صلی اللہ علیہ وسلمس شاندس پٮ۪ٹھ تشریف تھٲوِتھ وُچھُن، سُہ گٔے شرمندٕ۔ یعنی تٔمِس ؤژھ کھیس۔ سُہ گٔے شرمندٕ، دوٚپُن، ہا خۄداے، ودان ودان کوٚرُن عرض۔ بُجہِ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، شوٹھ چھَنا معٲفی لایق، یعنی مےٚ دِیِو معٲفی۔ سمجھ چھُوا یِوان؟ عظمت وٲلۍ پیغمبرن فرموو، تۄہہِ کوٚروٕ مےٚ معاف، تۄہہِ کٔروٕ میٲنۍ دُشمنی درگُزر۔ فرموو شفیق پیغمبر فرماوان، اکھ کیازِ نہٕ مےٚ دِژمے ژےٚ معٲفی؟ حضرت محمد صلی اللہ علیہ وسلم فرموو، مےٚ دِژ بُجہِ معٲفی۔ یہِ بوٗزِتھ گٔے بُڈ۔ اَمی ساتہٕ کوٚرُن اسلام قبوٗل۔ أتھۍ چھِ وَنان درگُزر۔ دوستی سۭتۍ گژھِ دوستس۔